کم سے کم ٲسۍ واتان أسۍ اخبارس 2000 ٹھیٖک گرٕ پتہٕ گرٕ چھِ أسۍ یہِ نِوان یہِ اخبار چھُس بہٕ گرٕ پتہٕ گرٕ حظ ترٛاوان ڈور پٮ۪ٹھ کٲم تہِ ٲسۍ کران اخبارن اوس مزٕ تہِ آسان لُکن اوس آسان امِچ اہمیت لُکھ ٲسۍ سمجان پیپر پرنس ٲسۍ ترسان ہُکیٛاہ چھُنہٕ اَتھ حظ کانٛہہ اہمیتھٕے وۄنۍ سۄ چھُنہٕ سَنٛدٕے اَمہِ سۭتۍ گٔے واریاہ بے روزگٲری اَسہِ أسۍ ٲسۍ کَم سے کَم ٲسۍ اننت ناگس منٛز ٲسۍ کَم سے کَم ٲسۍ اننت ناگس منٛز 15 لٔڑکہٕ یہِ کار کَران حظ وٕنکیٚس چھُ تَتہِ مُشکِلن میکسِمم تَتہِ لٔڑکہٕ زٕ تہٕ ترٛےٚ یہِ کَران وِد دَ ایڈوینٹ آف نِو گیجٹٕس اینٛڈ ٹیکنالجی نِوٕز پیپر ریٖڈِنٛگ کَلچر اِز اِن دَ سِٹیٹ آف ڈایِنٛگ ٹُڈے موسٹ پرٛوبلی اِف وی وِل بی ٹاکِنٛگ اَباؤُٹ کشمیٖر اِن کشمیٖر لیس نمبر آف یوٗتھٕز آر ریٖڈِنٛگ نِوٕز پیپر أرلی مارنِنٛگ ٹُڈے وی وِل بی ٹاکِنٛگ وِد اے نِوٕز ہاکر پیٖر مُظفر احمد لیٹ اَس سی وٹ ہی ہیز ٹُو سے رِگاڈِنٛگ دِس اسلام علیکُم ناظریٖن آپ دیکھ رہے پرٛایم پوسٹ مےٚ ہوں آپ کا میزبان یاسر یوٗسف آفٹر دَ اِنوینشن آف نِو گیجٹٕس جس میں اگر ہم موبایل فون کی بات کریں گے ٹی وی ریڈیو جب سے آیا ہے تو تب سے ان کا رول کس پرکار سے کم ہوتا جا رہا ہے ہمارے سماج میں ان کے کام میں بہت زیادہ امپیکٹ پڑا ہے سب سے پہلے میں آپ کا نام جاننا چاہوں گا گۄڈنیتھ بوزاو أسۍ تُہُنٛد ناو تُہۍ کیٛاہ ناو اسلام علیکُم ورحمتہ اللہ وبرکاتہ وعلیکُم السلام میون ناو حظ چھُ مُظفر احمد شاہ تُہۍ کَتہِ چھُ روزان آرو کیلم ٹھیٖک تُہٕنٛز کٲم کیٛاہ چھِ تُہٕنٛز کٲم میٲنۍ کٲم چھِ یی اخبار ہوتہِ أسۍ ٲسۍ ایجنسی پٮ۪ٹھ اخبار حظ کم سے کم ٲسۍ واتان أسۍ اخبارس 2000 ٹھیٖک گرٕ پتہٕ گرٕ چھِ أسۍ یہِ نِوان یہِ اخبار چھُس بہٕ گرٕ پتہٕ گرٕ حظ ترٛاوان ڈور پٮ۪ٹھ ڈور کم سے کم چھُ مےٚ 10 گنٹہٕ لگان تُہۍ کٔژ ؤری گٔیوٕ یہِ کٲم کران کُنوُہ شیٚتھ ژُنَمتھ پٮ۪ٹھ چھُس بہٕ یہِ کٲم کران چھِ مےٚ یہِ کٲم لٔج مےٚ شروٗع کَرٕنۍ مگر أسۍ ٲسۍ واریاہ کٲم تہِ ٲسۍ کران اخبارن اوس مزٕ تہِ آسان لُکن اوس آسان امِچ اہمیت لُکھ ٲسۍ سمجان پیپر پرنس ٲسۍ ترسان ہُکیٛاہ چھُنہٕ اَتھ حظ کانٛہہ اہمیتھٕے وۄنۍ سۄ چھُنہٕ سَننٕے اَتھ کانٛہہ وجوٗہات چھِ یی کہِ خاص کر وجوٗہات چھِ اَتھ یِہوے کہِ اِنٹرنیٹ پٮ۪ٹھ گوٚو شایع پیپر وٕنکیٚس چھُ آن لاین سِسٹم وٕنکیٚس چھُ مِثال کانٛہہ تہِ اِنفارمیشن چھِ نیران مِثال بورڈ آف سکوٗل ایجوکیشنٕچ چھِ نیران چاہے یوٗنیورسٹی ہٕنٛز چھِ نیران چاہے کانٛہہ تہِ اِنفارمیشن چھِ نیران اَسہِ چھُ آسان اخبار سون اَنُن لُکھ چھِ وٕچھان کالے بِلکُل میٲنۍ پرابلِم گٔے اَصلی گٔے اخبارس حظ بےٚ قدری تَمی سۭتۍ یہِ گوٚژھ کَم سے کَم گوٚژھ نہٕ یِم سٲنۍ پرٛیس حضرات چھِ اخبار چھاپان یہِ گوٚژھ نہٕ اِنٹرنیٹ پٮ۪ٹھ شایع گژھُن سون کشمیٖر خط کشمیٖرُک اخبار اَتھ گوٚو مین وجہ وٕنکیٚس یی کہِ اَسہِ چھِ آسان اخبار رَٹنے لُکھ چھُ آسان یہِ پوٚرمُت برونٛٹھ کالہِ کیُتھ فیٖڈ بیک اوسُکھ لُکھ کیُتھ ریسپانٛد ٲسۍ دِوان ریسپانٕس لُکھ دِوان واریاہ اَمہِ چیٖز موٗجوٗب وٕنکیٚس چھُنہ ایویلیبٕل حظ اخبار اِنٹرنیٹس پٮ۪ٹھ مین وجہ گوٚو یی مِثال أسۍ گٔے اَمہِ سۭتۍ گٔے واریاہ بے روزگٲری اَسہِ أسۍ ٲسۍ کَم سے کَم ٲسۍ اننت ناگس منٛز ٲسۍ کم سے کم ٲسۍ اننت ناگس منٛز 15 لٔڑکہٕ یہِ کار کران حظ وٕنکیٚس چھُ تَتہِ مُشکِلن میکسِمم تَتہِ لٔڑکہٕ زٕ تہٕ ترٛےٚ یہِ کران چھُ باسان وٕنکیٚن پیپر ریٖڈِنٛگ کَلچر یُس چھُ یہِ چھُ دۄہ کھۄتہٕ دۄہ کَم گژھان وۄنۍ چھِ سٲنۍ نٔو جنریشن چھنہٕ وۄنۍ یہِ پَران یہِ سٲنۍ نٔو جنریشن آیہِ یِمن گژھِ آسُن یِہوے فیس بُک آ باقٕے چیٖزا یِم حظ چھِ سٲنۍ مِثال لِٹریچر چھُنہٕ کانٛہہ پَرنٕے وٕنکیٚس گژھِ سٲنِس اخبارس منٛز چھِ تِم رِچ چیٖز چھِ اَتھ آسان یِم آرٹِکل چھِ آسان باقٕے چیٖز چھِ اِسلٲمی کَلچرٕکۍ نِظام چھُ اَتھ اَپڑ آسان یہِ چھُنہٕ پَرُن گژھِ نہٕ سون بَچہٕ کانٛہہ ماننہٕ یہِ پَرُن یہِ بَچہٕ چھُ یُتُے پیوٚمُت اوٚڑ پیوٚمُت آسان أمِس چھُ گرٕ مول موج دِوان موبایل ٹھیٖک ڈِگری کالیج کیلمس اوسُس بہٕ اخبار حظ ترٛاوان تِم ٲسۍ کَم سے کَم میگزیٖن 15 دِوان پنٛدہن میگزیٖن ٲسۍ تِم کَم سے کَم دِوان مےٚ یہِ حظ یہِ آرڈر تَتہِ کوٚر میڈ مےٚ فون پَرکہِ مےٚ دوٚپُن ہے مُظفر صٲب یِم کَرو بنٛد کَرو یِم میگزیٖن بیٚیہِ کیٛازِ دوٚپُن أسۍ ہَسا اَنے غریٖب بَچَن ہٕنٛدۍ خٲطرٕ اَنیے اَسہِ یِم میگزیٖن أسۍ ٲسۍ دَپان لایبرٔری چھِ اَسہِ یِم نِن یِم پَرن مگر ییٚتہِ حظ گوٚو وٕنکیٚس کَلچَرا ییٚتہِ چھُ سُہ کَلچَرا ییٚتہِ چھُ غریٖب شُرۍ تہِ تِمَن چھُ موبایل 15,000-15,000 ہٕنٛدۍ مٲلۍ مٲجو ایویلیبٕل تھٲومٕتۍ اس لیے چھِ لِٹریچَر پَرنٕے ییٚتہِ نہ حظ چھُ لِٹریچَر کانٛہہ پَرنٕے وٕنکیٚس تُہۍ چھُوا باسان تُہٕنٛدِس روزگارَس منٛز آیہِ وۄنۍ واریاہ کٔمی تُہۍ چھُو اَتھ پٮ۪ٹھ روزگار چھا تُہۍ پَکان اَتھ نہ حظ پَکان زَڑا وۄنۍ تھوڑا زَڑا باقٕے کیٛاہ وۄنۍ چھُ اَسہِ کوٚر وۄنۍ مگر لَگ وٕچھ وٕنکیٚس 50 وُہُر لگ بگ 45-47 وُہُر بہٕ کُس کار کَرٕ وۄنۍ وٕنکیٚس بہٕ چھُس وٕنکیٚس چھُ مےٚ اَمہِ سۭتۍ پَکان یہِ کار بہٕ چھُس ڈور باے ڈور کَم سے کَم چھُ مےٚ 10 گنٹہٕ لَگان یَتھ بہٕ چھُس أکِس گامَس منٛز چھُس بہٕ 400 گرٕ چُلہٕ کَران کرٛاس گرٕ اخبار چھُس ترٛاوان 30 تَتہِ یہِ چھِ میٲنۍ شٲد کہِ لگ بگ 7:30 پٮ۪ٹھ چھُس بہٕ صُبحن شروٗع کَران شامچہِ 5:30 تانۍ چھُس بہٕ آسان أمنٕے اخبارَن سۭتۍ اَدٕ چھُ یہِ اخبار 7,000-8,000 یِم گژھان نَتہٕ گژھِ نہٕ یہِ کِہیٖنۍ کیٛازِ گوٚو وۄنۍ چھِنہٕ نٔے آرڈَر یِوان کینٛہہ نٔے آرڈَر آسہِ یِونٕے سُہ کیٛاہ چھُ نٔو جَنریشَن ہَسا چھِ یِم گژھِ اخبار ہَسا سَننٕے اگر أسۍ الگ الگ ایڈِٹَرَن ہٕنٛز کَتھ کَرو یِم یہِ شایع چھِ کَران یہِ میگزیٖن یا یِم تہِ یہِ نِوٕز پیپَر شایع چھِ کَران تِہنٛدِ خٲطرٕ کیٛاہ روزِ پیغام تِہنٛدِ خٲطرٕ روزِ یی پیغام کہِ مِثال اَتھ گٔے رٕتۍ رٕتۍ چیٖز نیرنہِ اَتھ ٲسۍ نیران برونٛٹھ آرٹِکل ٲسۍ آسان رٕتۍ رٕتۍ حِساب اوس اَتھ آسان واریاہ مَزٕدار کَتھٕ آسہٕ اَتھ آسان تِم چھِنہٕ وۄنۍ لیکھنہٕ یَتھ چھُ خٲلی مِثال بہٕ وَنے اَکھ چیٖز کَتھ اَکثر وٕچھِو تُہۍ سانہِ اخبارو چھُ آسان پٮ۪ٹھ کَنۍ فرٛٮ۪نٛڈ پیج چھُنہ کینٛہہ آسان بِلکُل یَتھ چھِ کَران اٮ۪ڈوَٹایزمٮ۪نٛٹ چھِنہ اخبار وٲلۍ اَتھ کَران یِم چھِ مِثال یِمو ہیوٚت اٮ۪ڈوَٹایزمٮ۪نٛٹ کُنہِ کَمپٔنی مٔلۍ یِم چھِ سورُے یَتھ پیجَس کَران یہِ اٮ۪ڈوَٹایزمٮ۪نٛٹ یُس اخبارُک میٖن چَلچَر بُتھ چھُ آسان یہِ چھُ گژھان غٲب اَتھ گوٚو اَمہِ سۭتۍ تہِ گٔے اَتھ اہمیت اَمہِ سۭتۍ تہِ گٔے اہمیت کَم
امہ سی گئی امیت کم سات پہ اخبار فوٹو یوت یہ کس پہ یہ من کا پڑھن پہ کسٹمرس اخبار تران رکن دن یہ یت کیا شکل یوت وی دس بدل اخ ہوک مان سہ پڑھن خاص کر خاص کر گوس بہ دن پن پریس حضرات بہت یہ خاص کر یہ کس ون اگر یہ دپین سون اخبار گوس بروٹ پکن لکن گھس تڑپ روز یہ انٹرنیٹ پہ گھس ٹوٹل بند گھن اخبار سون بیسو تھی باسان ایڈ تک گھن کم گھن ایڈوٹائزمنٹ تھی ونان اتم خالی شکلے یوت آن تھی باسان گھن کم ات گھن کنٹینٹ اصل یہ نا بہت پریس وول مہ یہ سوچان پریس وول سوچ مے کن کمپنی ہوں ایڈوٹائز مے بنے پہ روپیے ترہ ساس وہ ساس مکلو کس دہ ساس بنے سہن اخبار اہمیت سمجھنے کی یم سات اخبار پہ کن درائیں سارے شکلے یوت ات کمپنی آن ات مکان آن ات باقی چیز زن بن اخبار یہ مین یہ بت اخبار بت یہ مے بت اگر سنس بت ثلو پہ کیا پڑھ پریسنا ہے کھانا مین وجہ گھن اخبار سہ مگر وجہ سہ وجہ تھی ات اچھا یہ ون تھی ونکین تھی نو جنریشن وچان ینگ جنریشن نو نسل اس تھی ونکین وچان سانہ ذریعہ تہند خطر کیا روز پیغام نئی جنریشن خطر یہ پیغام کہ کم سے کم ریسرچ ریسرچ کرو سا کلچر پڑھو یہ کرو ریسرچ وچو یہ کس چیز یہ اصل چیز کن خراب چیز چلو موبائل چلو اس موبائل چلانا کنس بین یہ چلانا کنس بین مگر کم سے کم لٹریچر تھی پڑھو اگر کھانا بن کی انجینئر بن ڈاکٹر بن کی تھی بن یہ بن اک لٹریچر لٹریچر پڑھنے سی بن ہوئی موبائل سی کھانا بنوت نہ بن یہ یعنی تک کمپٹیٹو ایگزامز ایسن کوالیفائی کریں تمہن پزن یہ میگزین تمہن پزن نیوز پیپر پڑھیں بوچھاس بوسس بروڈ تراو یہ مش واریا کلائنٹ گئی بہ تم کہ یم کوالیفائی یمو یمو کیس کوالیفائی کو مین تم چھ ہنکس تمہ کسٹمر ٹور پانچ لڑکے تم ہنکس تم تمام نیون امیک یہ مٹیریل سوری نیون ہنکس تھی مگر تم بنے تیل بنے تم کے ایس افسر یل تمو دا ہندو پوڑ ٹائمز آف انڈیا پوڑ گریٹر کشمیر پوڑ باقی چیز رت رت چیز پڑھ تیل بنے تم پگہ کے ایس افسر سانہ خطر سانہ ہندوستان کس قوم خطر بنے تم فخر اخ شر یہ پین گھر تم دمن موبائل اکس نیوز ہاکر سن کت کچھ محنت پیون فیلڈس من کریں پہ روپیے دہ زین بہت مے کیا ونمو تہ خدا قسم صبح سات بجے سے مے گھر سے نکل گیا ساڑھے پانچ بجے تک میں اسی کے ساتھ صرف دوڑ دوڑ کر کرتا ہوں دس گھنٹہ میں پر ڈے پیدل چلتا ہوں دس گھنٹہ لوگ پیپر پڑھنے کے لیے تیار کیوں نہیں ہے اسی لیے نا تیار نہیں ہے جو دیکھو آج کا ایپیسوڈ ہے کسی جگہ کیا ہو گیا کیا نہ ہو گیا یا کسی جگہ کسی چور کو پکڑا کسی سمرر کو پکڑا کوئی اچھی خبر آتی ہے لوگ پہلے خبر ان کو دیکھتا ہے جب سمارا اخبار صبح آتا ہے لوگوں نے اس کو پڑھا لیا پھر کیا پیپر لیں گے اکثر لوگ یہی بات کہتے ہیں ارے یار پیپر کیا پڑھیں گے ہاں میں نے اس کو پڑھا کہاں پڑھا ہے نیٹ پر پڑھا آپ کا اخبار کیا فائدہ آپ مین وجہ گوت یہ کہ یم سات اس کان تہ چھ ونان دپان ہے میں نے اخبار پڑھ لیا آپ تو چار بجے آ گیا یہ کون پڑھے گا یہ اخبار گو ون چھو تہ محال باسان ات پٹ پنن زندگی بسر کر اے نہ حظ یہ ہسو ونکس مکلو بہ کہ یہ ہسوس بہ کرن ونکس دوڑ دروپ امی آئی نہ بہ کھنہ جگر پنن دون یس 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 کھنہ جگر یہ مے سات مے ونو تہ ترہ وری گئی مے یہ کار کران حس بہس گھر پتہ گھر پھیران صبح مے دون اٹھ رٹ مت ساڑھ سات دون اٹھ رٹ مت اخبار کم پانچ گھنٹہ شیے گھنٹہ گئی مے ونس تین کام دہ گھنٹہ ساڑھ نو گھنٹہ پر ڈے چھس بہ کام کران بیٚیہِ نہٕ أکِس گامس کیا کم سے کم چھس بہٕ ترہن گامن گژھان ترہن گامن منٛز چھِ یم اخبار نیران چھِ نیران تیٚلہِ ییٚلہِ بہٕ کنٹِنیو پرٛاسس چھُس پیدل بیٚیہِ پیدل سفر حظ یِتھ کٔنۍ نہٕ کینٛہہ گاڑِ واڑِ منٛز کھسُن گوٚو تُہۍ چھُو کران ڈسٹرک اننت ناگ پوٗرٕ لگ بگ کور لگ بگ سورُے یپٲرۍ مےٚ چھُ اسہِ حظ أسۍ چھِ زٕ لڑکہٕ اکھ چھُ کۄلگوم اننت ناگس چھِ الگ ٹھیٖک تِم چھِنہٕ اسہِ سۭتۍ کینٛہہ تہٕ اسہِ چھُ دۄن نفرن سپلاے ڈور ٹُو ڈور چھُ پیوان تۄہہِ گژھُن ہے ڈور پٮ۪ٹھ ڈور حظ بہٕ حظ ڈور پٮ۪ٹھ ڈور ترٛاوان ڈور پٮ۪ٹھ ڈور ترٛاوان اخبار ادٕ چھُ چلان یہِ نہ چلہِ نہٕ یِتھ کٔنۍ أسۍ ٲسۍ برونٛٹھ بیٚہوان کُنہِ جایہِ سٹافٹ بیچے ہوٚتھس أسۍ نہ بیٚہوان بالکل لُکن ٲس قطار لگان تِم ٲسۍ یِمن اخبار نِنہِ کیازِ تِمن ٲس تڑپ آسان تِمن ٲس نہٕ پیی آسان اخبارس کیاہ چھُ أزکِس اخبارس کیاہ شایع گوٚمُت ییٚلہِ یہِ برونٛٹھٕے گوٚو شایع یہِ گوٚو یِم کٔژ گوٚو یہِ شایع صُبحن کُس نی پتہٕ صُبحن چھُنہٕ کٕہٕنۍ یِوان ہُمیُک چھُنہٕ ییٚمیُک چھُنہٕ ییٚمیُک کٔمِشنُک چھُنہٕ حظ کٔمِشن پتہٕ کم ٲسۍتن یا زیادٕ ٲسۍتن اصلی گوٚژھ سرکُلیشن اخبارس روزُن یہِ گوٚژھ روزُن رنِنگ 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 منٛز گوٚژھ چلُن اخبار سُہ چھُنہٕ چلنٕے حظ وٕچھ حظ بہٕ ڈیڈ شیٹ اوس نیران راتھ دوٚپ مےٚ دُنیا لے ڈیڈ شیٹ ڈیڈ سٲنِس اخبارس اوسُے نہٕ کیازِ تِم چھِ کران کٲم ڈایریکٹ دوٚپ نیٹس لُکو وٕچھ مۄکلیو یتھ کُس نی پتہٕ اخبارس اتھ چھُنہٕ پتہٕ کٕہٕنۍ یِوان اگر ہم بات کریں گے میٖڈیا مارکیٹنگ کی یُس تُہۍ ؤنکیٚن میٖڈیا مارکیٹنگ چھُ کران وۄنۍ کِتھ پٲٹھۍ چھُوکھ تُہۍ لُکھ کران ماٹِویٹ وۄنۍ چھِ توتہِ کم کینٛژھا لُکھ پران یہِ میگزیٖن وٕچھ حظ ؤنکیٚس چھُ یہِ چھُ ؤنکیٚس امہِ سۭتۍ چلان یُس بہٕ یہِ دروڑ دروڑ چھُس نہ کران اہن حظ بے ہوم ڈیلیوری چھُس بہٕ کران
بس ہوم ڈلیوری کران اخبار ونکس گھر تراؤن کسٹمرس اندر کن اخبار کسٹمر صبح 8 بجے نیران شام ٹور بجے واتن گھر یا 3 بجے واتن میم اخبار گھر تروت میس اخبار گھر تروت امس اویلیبل آن گھر پیپر ہن وسم تیل پڑھان یت کن ونکس کن بس یہ کران یت کن اخبار تراؤن ڈور بائی ڈور ات اخبار پانچ ساس شہ سات اٹھ شیت چلان نت چلین اٹھ شیت چل چلن ونکن خصوصا کم لکھ ونکن میگزین پڑھان یہ اخبار کم لکھ ونکن نہ حس پڑھن ول تہ اخبار پڑھن ول ونکس تک ونکس تک اخبار پڑھان پڑھن ول تھی پڑھن ول گئی نا کم کی مگر ات گو مین وجہ گو ات یہ آن لائن شایع گھن امس سر گیس کال گھن آن لائن شایع سمن کس نی پتہ یہ بس یہ کہ رزلٹ کن کلاس آ لکھ من لڑکس لڑکو بوزان ہے آج پکا میٹرک رزلٹ کتا تڑپن صبح تا یوتان یہ بوزان اس یوتھ کر وچ بہ کر وچ بہ کر وچ بہ پن رزلٹ بسا پاس کن بس فیل اس نا وچن بتہ اس کھان چائے اس چنے ہنکس بچہ گھر شونگتے تمہیں زٹ ووتمت گھر پتہ کیا ہے انسان کرتھ ناظرین یہ تھی ہمارے ساتھ پیر محمد مظفر جنہوں نے ہمارے ساتھ ایکسکلوسو بات چیت کی ناظرین ہم یوں کہیں کہ اس انفارمیشن اور ٹیکنالوجی کے دور میں آئے روز اگر ہم یووا پیڑھی کی بات کریں یا جو بھی نیو جنریشن ہے وہ یہ پیپرس یا میگزین کم پڑھتے ہیں ان کی اہمیت اسی لیے کم ہو چکی ہے چونکہ جو بھی ہم ایڈورٹائزمنٹس میگزین کے فرنٹ پیج پہ جو بھی ہمیں دیکھنے کو ملتے ہیں اور ان کا صاف طور پر یہ بھی کہنا ہے کہ یہ جو میگزین ہے آن لائن بھی اب اویلیبل رہتا ہے پہلے یہ شائع کیا جاتا ہے جس کی وجہ سے یہ پیپر بہت کم پڑھتے ہیں اور ریڈنگ کلچر پیپر ریڈنگ کلچر کشمیر میں کم ہو چکا ہے ناظرین فی الحال کے لیے اتنا ہی فار ناؤ آئی ایم سائننگ اپ ود ویڈیو جرنلسٹ زاہد عبداللہ اننت ناگ فار پرائم پوسٹ